وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہنٛدِ مسلُک جواب چھُ یِتھ پٲٹھۍ، حدیث پاکس منٛز چھُ آمُت، افضل الصیام بعد رمضان شہر اللہ المحرم۔ امیُک سلیس ترجمہٕ چھُ کرنہٕ آمُت کہِ ماہ مبارکہٕ پتہٕ نفلی روزن منٛز چھُ ساروِیو منٛز فضیلت وول روزٕ یومِ عاشورُک روزٕ، 10 محرم الحرام۔ فرمووُکھ، صیام یوم عاشوراء احتسب علی اللہ ان یکفر السنۃ التی قبلہ۔ حدیث پاک۔ کہِ مےٚ چھِ پوٗرٕ وۄمید ییٚمہِ چیٖزٕچ کہِ یُس شخص یومِ عاشورہ 10 محرم الحرام روزٕ تھایہِ، اَکہِ ؤہری گُناہ چھُ خۄداے تعالیٰ معاف کران حض۔ یِتھَے پٲٹھۍ چھِ رِوایاتَن منٛز، وکان عاشوراء یصام قبل رمضان فلما نزل رمضان، کہِ یومِ عاشورہ روزٕ تھاوُن اوس گۄڈٕنیتھٕے فرض، ییٚمہِ وقتہٕ ماہ صیامُک حُکم سپدیو نٲزِل، پتہٕ چھُ اختیار، اگر 10 محرم الحرام کانٛہہ روزٕ تھایہِ، ٹھیٖک چھُ، اگر نہ تھایہِ، گُناہ تہِ چھُنہٕ کِہیٖنۍ۔ حدیث پاکس منٛز چھُ، صوموا عاشوراء وصوموا قبلہ یوما وبعدہ یوما۔ 10 محرم الحرام ٲسۍزیو روزٕ تھاوان، اتھ سۭتۍ ٲسۍزیو نٔیمہِ تہِ تھاوان یا تہِ ٲسۍزیو کٔہمہِ تھاوان۔ اتھ متعلق چھُ تمام سانیو اکابر اسلافو ووٚنمُت کہِ چوٗنٛکہِ یہوٗدۍ ٲسۍ 10 محرم الحرام روزٕ تھاوان، صاحب صٲبو کوٚر عرض، فرموہکھ، تیٚلہِ ٲسۍزیو اکھ دۄہ برونٛٹھ یا اکھ دۄہ پتہٕ روزٕ تھاوان حض۔ یہِ چھُ شریعتُک حُکم حض، تاکہ کراہت سے بچیں اور یہودیوں کے ساتھ مشابہت نہ ہو۔ اسلام چھُ یوٗت غٲرت پسند، غٲرت مند دیٖن کہِ اگر نیکی ہٕنٛز کانٛہہ کٲم کرو، مگر امہِ سۭتۍ میلہِ کٲنٛسہِ بٲطل فرقس تٲیٖد یا امہِ سۭتۍ گژھِ گمراہ لوٗکن سۭتۍ مشابہت، شریعت چھُنہٕ تتھ عملہِ تہِ پسند کران کینٛہہ۔ حضرت مولانا منظور صٲب نعمانی رحمۃ اللہ علیہ، یِم حضرت علامہ انور شاہ صٲب کشمیری رحمۃ اللہ علیہ سٕنٛدِ مخصوٗص تلامذو منٛز چھُ، صاحب معارف الحدیث چھُ، مےٚ چھُ یاد پٮ۪وان، ترٛیٚیمِس جلدس منٛز چھُ تِمو کتاب الصوم کِس ذیلس منٛز یہِ مسلہٕ لیوٗکھمُت کہِ موجودہ دورس منٛز نہ چھُنہٕ یہوٗدۍ 10 محرم الحرام روزٕ تھاوان کینٛہہ۔ لہذا اگر کانٛہہ شخص صرف 10 محرم الحرام روزٕ تھایہِ، مشابہت نہ سا آیہِ نہٕ لبنہٕ کینٛہہ، بلا کراہت جائز ہے۔ وۄنۍ اگر 9، 10 تھایہِ، چشمے ماں روشن، یا 10، 11 تھایہِ، نور علی نور، اچھی بات ہے، صحیح بات ہے۔ صرف 10 محرم الحرامٕے روزٕ تھایہِ، تیٚلہِ چھُنہٕ حضرت علامہ منظور صٲب نعمانی رحمۃ اللہ سٕنٛز تحقیق مُطٲبِق روزٕ تھاوٕنۍ مکروہ کینٛہہ۔ یہِ تہنٛدِ امہِ سوالُک قدرِ مفصل جواب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔